بسم اللہ الرحمن الرحیم۔ پیارے بچوں، امید ہے کہ آپ سب حضرات خیریت سے ہوں گے۔ آج ہم انشاءاللہ تختی نمبر 6، دو زبر والی یعنی تنوین والی تختی پڑھیں گے۔ یہ بھی سوال اور جواب کی شکل میں، جس طرح پچھلی تختی ہم نے سوال اور جواب کی شکل میں کچھ چیزیں آپ کو سمجھائی تھی، یہاں بھی انشاءاللہ اسی ترتیب سے آپ کو سوال اور جواب کی شکل میں سمجھائیں گے۔ تو چلیں بسم اللہ کرتے ہیں۔ سب سے پہلا سوال ہے کہ تنوین کس کو کہتے ہیں؟ اس کا جواب ہے، یہاں چونکہ سب سے پہلے اوپر دو زبر ہیں، اس کے بعد والی تختی میں دو زیریں ہیں اور اس کے بعد والی تختی میں دو پیشیں ہیں، تو آپ کو انفرادی طور پر یہاں سمجھائیں گے کہ دو زبر کو کیا کہتے ہیں۔ تو اس کا جواب ہے کہ دو زبر کو تنوین کہتے ہیں۔ سوال نمبر 2 اس کا یہ ہے کہ تنوین والے حروف کو کیسے پڑھا جاتا ہے؟ تو اس کا جواب ہے، تنوین والے حروف کو غنہ کر کے پڑھا جاتا ہے۔ پھر سوال بنتا ہے کہ غنہ کسے کہتے ہیں؟ تو اس کا جواب ہے کہ آواز کو تھوڑی دیر ناک میں ٹھہرا کر گونگی آواز میں پڑھنے کو غنہ کہتے ہیں۔ چلیں بسم اللہ کرتے ہیں، دیکھیں آپ۔ دال زبر د، دال دو زبر دن، دال دو زبر دن، با دو زبر بن، تا دو زبر تن، تا دو زبر تن، ثا دو زبر ثن، جیم دو زبر جن، حا دو زبر حن، خا دو زبر خن، دال دو زبر دن، دال دو زبر دن، ذال دو زبر ذن، را دو زبر رن، زا دو زبر زن، سین دو زبر سن، شین دو زبر شن، صاد دو زبر صن، ضاد دو زبر ضن، طا دو زبر طن، ظا دو زبر ظن، عین دو زبر عن، غین دو زبر غن، فا دو زبر فن، قاف دو زبر قن، کاف دو زبر کن، لام دو زبر لن، میم دو زبر من، نون دو زبر نن، واو دو زبر ون، ہا دو زبر ہن، ہمزہ دو زبر ان، ہمزہ دو زبر ان، یا دو زبر ین، تا دو زبر تن، طا دو زبر طن، ثا دو زبر ثن، سین دو زبر سن، صاد دو زبر صن، حا دو زبر حن، ہا دو زبر ہن، ذال دو زبر ذن، زا دو زبر زن، ضاد دو زبر ضن، ظا دو زبر ظن، عین دو زبر عن، ہمزہ دو زبر ان، قاف دو زبر قن، کاف دو زبر کن۔ اچھا، یہ تو آپ کو جوڑ کر کے سمجھایا۔ اب اس کو روانگی کے ساتھ پڑھیں گے، لیکن ایک بات آپ کو بتاتا چلوں، یہاں اکثر بچے یہ با کے بعد الف ہے، یہاں تا کے بعد الف ہے، تنوین کے بعد یہ جو آ رہا ہے نظر آپ کو، اسی طرح یہ ثا کے بعد ہے، جیم کے بعد ہے، بقایا یہ سارے جن جن کے ساتھ الف ہے۔ اکثر بچے اس کو با الف دو زبر بن، تا الف دو زبر تن، تو یہاں الف ساتھ نہیں پڑھا جاتا، یہ بات یاد رکھیں۔ اب دیکھیں، میں اس کو روانگی کے ساتھ پڑھتا ہوں۔ د، دن، دن، بن، تن، تن، ثن، جن، حن، خن، دن، دن، ذن، ظن، زن، سن، شن، صن، ظن، طن، ظن، عن، غن، فن، قن، کن، لن، من، نن، ون، ہن، ان، ان، ین، تن، طن، ثن، سن، صن، حن، ہن، ذن، زن، ظن، ظن، عن، ان، قن، کن۔ اچھا بیٹا، آگے اب اس کا مشق ہے۔ اس کو ہم سب سے پہلے جوڑ کر کے پڑھیں گے حالت وقف کے ساتھ، اور اس کے بعد ایک دفعہ آپ کو روانگی کے ساتھ پڑھنے کا طریقہ سمجھائیں گے۔ غور سے دیکھیں۔ اچھا، دو زبر میں اگر بعد میں دو زبر کے بعد الف آئے تو ان دو زبروں کو الف سے بدل دیتے ہیں۔ حالت وقف میں آپ جس طرح دیکھیں نا، ابداً کے بعد یہ الف ہے، بطراً، اب یہ جس طرح کے جتنے بھی سارے الف ہیں، اسی طرح ان کو الف سے بدلیں گے حالت وقف میں۔ یہاں پہ صرف یہ جو دو لفظ ہیں، دال کے بعد یا، اور یہاں اس کو بھی یوں ہی جو ہے نا، الف سے بدلیں گے۔ اور یہاں پہ یہ جو تا ہے، اس تا کے اوپر جو دو زبریں ہیں، تو اس کو الف سے نہیں بلکہ اس کو حالت وقف میں ہا بنا دیں گے، ٹھیک ہے۔ دیکھیں، ہمزہ زبر ا، با زبر با، ابا، دال دو زبر دن، ابداً، وقفاً ابدا، با زبر با، طا زبر طا، بطا، را دو زبر رن، بطراً، وقفاً بطرا، طا زبر طا، با زبر با، طبا، قاف دو زبر قن، طبقاً، وقفاً طبقا۔ کاف زبر کا، ذال زیر ذی، کذی، با دو زبر بن، کذباً، وقفاً کذبا۔ ثا زبر ثا، میم زبر ما، ثما، نون دو زبر نن، ثمناً، وقفاً ثمنا۔ صاد زبر صا، عین زیر عی، صعی، قاف دو زبر قن، صعقاً، وقفاً صعقا۔ سین زبر سا، فا زبر فا، سفا، ہا دو زبر ہن، سفہاً، وقفاً سفہا۔ قاف زبر قا، صاد زبر صا، قصا، صاد دو زبر صن، قصصاً، وقفاً قصصا۔ ہمزہ زبر ا، سین زیر سی، اسی، فا دو زبر فن، اسفاً، وقفاً اسفا۔ عین زیر عی، نون زبر نا، عنا، با دو زبر بن، عنباً، وقفاً عنبا۔ عین پیش عو، را پیش رو، عرو، با دو زبر بن، عرباً، وقفاً عربا۔ لام زبر لا، عین زیر عی، لعی، با دو زبر بن، لعباً، وقفاً لعبا۔ ذال پیش ذو، لام پیش لو، ذلو، لام دو زبر لن، ذللاً، وقفاً ذللا۔ حا زبر حا، را زبر را، حرا، میم دو زبر من، حرماً، وقفاً حرما۔ میم زبر ما، را زبر را، مرا، حا دو زبر حن، مرحاً، وقفاً مرحا۔ ہا پیش ہو، دال دو زبر دن، ہداً، وقفاً ہدا۔ طا پیش طو، واو دو زبر ون، طواً، طُوًا، وقفا طُوًا۔ سین زبر س، نون زبر ن، سن، تا دو زبر تن، سنة، وقفا سنة۔ یہ ایک لفظ سمجھیں، یہ اکثر بچے طا پیش طُ، واو دو زبر ون، طُوًا، ایسا کر کے نہیں، بلکہ اس کو طُوًا، طُوًا، وقفا طُوًا۔ اچھا بچو، اب تختی نمبر 7، اسی تنوین کے حصے میں، یعنی دو زبروں والی تنوین کی تختی، یہ پڑھیں گے۔ آپ غور سے دیکھیں۔ دو زیر کو سوال ہے، اس میں بھی سوال اور جواب والی شکل کی صورت میں آپ کو سمجھائیں گے۔ جس طرح آپ نے اوپر سوال سنا تھا کہ دو زبر کو کیا کہتے ہیں، تو اسی طرح یہاں بھی سوال ہے کہ دو زیر کو کیا کہتے ہیں، تو اس کا جواب ہے کہ دو زیر کو تنوین کہتے ہیں۔ دیکھیں، با زیر بِ، با دو زیر بٍ، تا دو زیر تٍ، تا دو زیر تٍ، ثا دو زیر ثٍ، جیم دو زیر جٍ، حا دو زیر حٍ، خا دو زیر خٍ، دال دو زیر دٍ، ذال دو زیر ذٍ، را دو زیر رٍ، زا دو زیر زٍ، سین دو زیر سٍ، شین دو زیر شٍ، صاد دو زیر صٍ، ضاد دو زیر ضٍ، طا دو زیر طٍ، ظا دو زیر ظٍ، عین دو زیر عٍ، غین دو زیر غٍ، فا دو زیر فٍ، قاف دو زیر قٍ، کاف دو زیر کٍ، لام دو زیر لٍ، میم دو زیر مٍ، نون دو زیر نٍ، واو دو زیر وٍ، ہا دو زیر ہٍ، ہمزہ دو زیر انٍ، یا دو زیر ینٍ، تا دو زیر تٍ، طا دو زیر طٍ، ثا دو زیر ثٍ، سین دو زیر سٍ، صاد دو زیر صٍ، حا دو زیر حٍ، ہا دو زیر ہٍ، ذال دو زیر ذٍ، زا دو زیر زٍ، ضاد دو زیر ضٍ، ظا دو زیر ظٍ، عین دو زیر عٍ، عین دو زیر عٍ، ہمزہ دو زیر انٍ، قاف دو زیر قٍ، کاف دو زیر کٍ۔ اب دیکھیں، اس کو روانگی کے ساتھ پڑھتے ہیں۔ با زیر بِ، بٍ، با زیر بِ، بِ، بٍ، بٍ، تٍ، ثٍ، جٍ، حٍ، خٍ، دٍ، ذٍ، رٍ، زٍ، سٍ، شٍ، صٍ، ضٍ، طٍ، ظٍ، عٍ، غٍ، فٍ، قٍ، کٍ، لٍ، مٍ، نٍ، وٍ، ہٍ، انٍ، ینٍ، تٍ، طٍ، ثٍ، سٍ، صٍ، حٍ، ہٍ، ذٍ، زٍ، ضٍ، ظٍ، عٍ، انٍ، قٍ، کٍ۔ اچھا، یہ اب آگے اسی کو مرکب بنا کے اس کی مشق آپ کے سامنے بنا کے پیش کر رہے ہیں۔ اب آپ نے حسب سابق پچھلے تختی کی طرح یہاں بھی سب سے پہلے جوڑ اور وقف کے ساتھ اور پھر اس کو انشاءاللہ روانگی کے ساتھ آپ کو سمجھائیں گے۔ غور سے دیکھیں۔ عین زبر ع، میم زبر م، عم، دال دو زیر دن، عمد، وقفاً عمد۔ ہمزہ پیش او، کاف پیش کو، اوکو، لام دو زیر لن، اوکلن، وقفاً اوکل۔ حا زیر حی، جیم زبر جا، حجا، جیم دو زیر جن، حجج، وقفاً حجج۔ لام زبر ل، ہا زبر ہ، لہ، با دو زیر بن، لہب، وقفاً لہب۔ فا پیش فو، را پیش رو، فرو، شین دو زیر شن، فرش، وقفاً فرش۔ صاد پیش صو، حا پیش حو، صحو، فا دو زیر فن، صحف، وقفاً صحف۔ خا زبر خ، با زبر ب، خب، را دو زیر رن، خبر، وقفاً خبر۔ سین پیش سو، را پیش رو، سرو، را دو زیر رن، سرور، وقفاً سرور۔ غین زبر غ، ضاد زبر ض، غض، با دو زیر بن، غضب، وقفاً غضب۔ خا پیش خو، لام پیش لو، خلو، قاف دو زیر قن، خلق، وقفاً خلق۔ ظا پیش ظو، لام زبر ل، ظل، لام دو زیر لن، ظلل، وقفاً ظلل۔ با زیر بی، قاف زبر ق، بق، با زبر ب، بقب، سین دو زیر سن، بقبس، وقفاً بقبس۔ را زبر ر، قاف زبر ق، رق، با زبر ب، رقب، تا دو زیر تن، رقبت، وقفاً رقبہ۔ ہا پیش ہو، میم زبر م، ہم، زا زبر ز، ہمز، تا دو زیر تن، ہمزۃ، وقفاً ہمزہ۔ لام پیش لو، میم زبر م، لم، زا زبر ز، لمز، تا دو زیر تن، لمزۃ، وقفاً لمزہ۔ نون زبر ن، فا زبر ف، نف، قاف زبر ق، نفق، تا دو زیر تن، نفقۃ، وقفاً نفقہ۔ با زیر بی، دال زبر د، بد، میم دو زیر من، بدم، وقفاً بدم۔ کاف زبر ک، ذال زیر ذی، کذی، با دو زیر بن، کذب، وقفاً کذب۔ اچھا بیٹا، ابھی اس کو روانگی کے ساتھ پڑھتے ہیں۔ صرف آپ کو پیچھے بھی ایک لفظ گزرا ہے، سنۃً۔ وہاں آپ کو سمجھایا تھا کہ وہ حالت وقف میں، یعنی کسی لفظ کے آخر میں اگر یہ گول تا آ جائے، یہ والی، تو اس کو حالت وقف میں یہ ہا کے ساتھ بدل جاتی ہے اور اس کو حالت وقف میں ہا پڑھتے ہیں۔ جس طرح ابھی آپ نے سنا، رقبۃ وقفاً رقبہ، ہمزہ، لمزہ، ایسے، ٹھیک ہے۔ اب آپ اس کو روانگی کے ساتھ سنیں۔ عمد، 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 أكل، حجج، لهب، فرش، صحف، خبر، سرر، غضب، خلق، ظلل، بقبس، رقبة، همزة، لمزة، نفقة، بدم، كذب۔ اچھا بیٹا، اب ہم پڑھیں گے تختی نمبر 8، دو پیش والی تختی۔ تنوین کی، یعنی دو زبر، دو زیر، دو پیش، تنوین تو ان تینوں کو کہتے ہیں، لیکن یہاں چونکہ الگ الگ آپ کو سمجھانے کے لیے تختیاں بنائی گئی ہیں، اس لیے اب ہم اسی طریقے سے سوال اور جواب کی شکل میں آپ کو سمجھانے کی کوشش کریں گے۔ اور سوال اس میں بھی اسی طریقے سے ہوگا کہ دو پیش کو کیا کہتے ہیں؟ اس کا جواب ہے کہ دو پیش کو تنوین کہتے ہیں، دو پیش کو تنوین کہتے ہیں۔ تو اب چلیں دیکھیں، سب سے پہلے اس کو جوڑ کے ساتھ پڑھیں گے، پھر انشاءاللہ روانگی کے ساتھ پڑھیں گے، اور پھر اگلی تختی، یعنی اس کا مشق حل کر کے پھر انشاءاللہ اگلی تختی کی طرف چلیں گے۔ دیکھیں، با پیش بو، با دو پیش بن، با دو پیش بن، تا دو پیش تُن، ثا دو پیش ثُن، جیم دو پیش جُن، حا دو پیش حُن، خا دو پیش خُن، دال دو پیش دُن، ذال دو پیش ذُن، را دو پیش رُن، زا دو پیش زُن، سین دو پیش سُن، شین دو پیش شُن، صاد دو پیش صُن، ضاد دو پیش ضُن، طا دو پیش طُن، ظا دو پیش ظُن، عین دو پیش عُن، غین دو پیش غُن، فا دو پیش فُن، قاف دو پیش قُن، کاف دو پیش کُن، لام دو پیش لُن، میم دو پیش مُن، نون دو پیش نُن، واو دو پیش وُن، ہا دو پیش ہُن، ہمزہ دو پیش اُن، یا دو پیش یُن، تا دو پیش تُن، طا دو پیش طُن، ثا دو پیش ثُن، سین دو پیش سُن، صاد دو پیش صُن، حا دو پیش حُن، ہا دو پیش ہُن، ذال دو پیش ذُن، زا دو پیش زُن، ضاد دو پیش ضُن، ظا دو پیش ظُن، عین دو پیش عُن، ہمزہ دو پیش اُن، قاف دو پیش قُن، کاف دو پیش کُن۔ اس کی تو انشاءاللہ آپ کو سمجھ آ گئی ہوگی۔ اب آپ دیکھیں، اس کو روانگی کے ساتھ پڑھتے ہیں۔ بُ، بُن، بُن، تُن، ثُن، جُن، حُن، خُن، دُن، ذُن، رُن، زُن، سُن، شُن، صُن، ضُن، طُن، ظُن، عُن، غُن، فُن، قُن، کُن، لُن، مُن، نُن، وُن، ہُن، اُن، یُن، تُن، طُن، ثُن، سُن، صُن، حُن، ہُن، ذُن، زُن، ضُن، ظُن، عُن، اُن، قُن، کُن۔ اچھا، اب اس کی جو مشق ہے، اس کو پڑھتے ہیں۔ پچھلی تختی کی طرح یہاں بھی جوڑ اور وقف کے ساتھ اور پھر روانگی کے ساتھ آپ کو سمجھائیں گے۔ غور سے دیکھیں۔ لام زبر لا، عین زیر عی، لاعی، با دو پیش بن، لاعب، وقفاً لاعب۔ دال زیر دی، یا زبر یا، دیا، تا دو پیش تن، دیۃ، وقفاً دیۃ۔ حا زبر حا، را زبر را، حرا، جیم دو پیش جن، حرج، وقفاً حرج۔ جیم پیش جو، دال زبر دا، جدا، دال دو پیش دن، جدد، وقفاً جدد۔ ہمزہ زبر ا، حا زبر حا، احا، دال دو پیش دن، احد، وقفاً احد۔ سین پیش سو، را پیش رو، سرو، را دو پیش رن، سرور، وقفاً سرور۔ با زبر با، شین زبر شا، بشا، را دو پیش رن، بشر، وقفاً بشر۔ میم زبر ما، را زبر را، مرا، ضاد دو پیش ضن، مرض، وقفاً مرض۔ میم زبر ما، لام زبر لا، ملا، کاف دو پیش کن، ملک، وقفاً ملک۔ را پیش رو، سین پیش سو، رسو، لام دو پیش لن، رسل، وقفاً رسل۔ را زبر را، جیم پیش جو، رجو، لام دو پیش لن، رجل، وقفاً رجل۔ قاف زبر قا، سین زبر سا، قسا، میم دو پیش من، قسم، وقفاً قسم۔ ہمزہ پیش او، میم زبر ما، اما، میم دو پیش من، امم، وقفاً امم۔ حا پیش حو، را پیش رو، حرو، میم دو پیش من، حرم، وقفاً حرم۔ ہمزہ پیش او، ذال پیش ذو، اذو، نون دو پیش نن، اذن، وقفاً اذن۔ با زبر با، قاف زبر قا، بقا، را زبر را، بقرا، تا دو پیش تن، بقرۃ، وقفاً بقرۃ۔ غین زبر غا، با زبر با، غبا، را زبر را، غبرا، تا دو پیش تن، غبرۃ، وقفاً غبرۃ۔ قاف زبر قا، تا زبر تا، قتا، را زبر را، قترا، تا دو پیش تن، قترة، وقفا قترة۔ اچھا، اب اس کو ہم روانگی کے ساتھ ایک دفعہ پڑھتے ہیں۔ دیکھیں، لعب، دية، حرج، جدد، أحد، سرر، بشر، مرض، ملك، رسل، رجل، قسم، أمم، حرم، أذن، بقرة، غبرة، قطرة۔